آداب دوستو، پٔتمِس ویڈیوَس منٛز ونیو اَسہِ تۄہہِ فرد پینشنس مُتعلق۔ أکِس فردس چھُ پینشن تیٚلہِ میلان، ییٚلہِ سُہ کم سے کم 10 ؤری کارس منٛز دِیہِ یا أمۍ سٕنٛز وٲنٛس آسہِ کم سے کم 50 ؤری تام۔ مگر فردن ہٕنٛدِ سمٲجی زندگی مستحکم بناونہٕ خٲطرٕ چھُ پینشنن ہٕنٛدِس دٲیرس منٛز اکھ اہم سہوٗلیت ناخیزن ہُنٛد پینشن تھاونہٕ آمُت۔ ناخیز پینشن چھُ تِمن فردن میلان، یِم بدقسمتی سان کینٛہن حٲدثن ہُنٛد شکار گٔژھِتھ تِمن کارن منٛز ناکار یا ناخیز گژھن، یِمن کارن منٛز تِم پنُن روزگار کماوان ٲسۍ۔ امہِ خٲطرٕ چھُنہٕ ضروٗری یہِ فرد گژھِ کار کران کران ناکار، سُہ ہیٚکہِ بیٚیہِ کُنہِ وجہ سۭتۍ تہِ ناکار گٔژھِتھ۔ مثال چھُ یِتھ پٲٹھۍ زِ کانٛہہ فرد اوس کُنہِ کارخانس منٛز بیٖڑی بناونٕچ کٲم کران تہٕ کُنہِ حٲدثُک شکار گٔژھِتھ گوٚو پننیو اتھو نِش ناکار۔ سُہ ہیٚکہِ ناچیز پینشن خٲطرٕ ایپلاے کٔرِتھ۔ امہِ خٲطرٕ چھُ اکھ خاص شرط یہِ زِ فردن گژھِ کم سے کم پینشن فنڈس منٛز اکہِ رٮ۪تُک حصہٕ نیومُت آسُن تہٕ اکھ رٮ۪تھ پینشن فنڈُک جمع کوٚرمُت۔ پینشن یِیہِ تِتھے پٲٹھۍ دِنہٕ یِتھ پٲٹھۍ فرد پینشن دِنہٕ یِوان چھُ، تہٕ یہِ رقم آسہِ نہٕ 1000 رۄپیہِ کھۄتہٕ کم۔ یہِ رقم گژھِ فردٕ سٕنٛدِ نااہل گژھنہٕ کہِ صبح پٮ۪ٹھ جٲری تہٕ پوٗرٕ وُمرِ روزِ جٲری تہٕ سٲری۔ فردس چھِ امہِ خٲطرٕ پینشنُک درخواست کینٛہہ کاغذاتو سۭتۍ پننِس پینشن بورڈس سۭتۍ رٲبطہٕ کٔرِتھ ناخیز سیکشن کِس بورڈس سۭتۍ رٲبطہٕ کرُن۔ سۄ تہِ وٕچھِو تۄہہِ زِ فردٕ سٕنٛز سمٲجی زندگی مضبوٗط بناونہٕ خٲطرٕ کِتھ پٲٹھۍ چھُ EPO وَن واریاہ سکیٖم بنٲومٕژ۔ بیٚیِس أکِس ویڈیوَس منٛز دِمو أسۍ تۄہہِ زانکٲری بیٚیہِ کینٛژن اہم کتھن ہٕنٛز تہٕ باقین سکیٖمن ہٕنٛز۔ توٚتام سلام تہٕ آداب۔ ویڈیو روٗزِو وٕچھان، لایک کٔرِو، یہِ نہٕ شیئر کرُن مٔشِتھ گٔژھِو۔ جے ہند۔